کَپٲرۍ؟ یَپٲرۍ۔ سکوٗل کیٛازِ آوُکھ نہٕ ژٕ، ہا؟ بہٕ یِمہٕ نا کر یِکھ؟ آز چھُ گژھُن سکوٗل، بہٕ کَرے یارَس یہِ اَپٲرۍ آلو، بیٚیہِ اَنَے بہٕ وردی، مےٚ چھَنہٕ وردی۔ وۄنۍ چھُ سکوٗل تہِ گژھُن۔ کُس گژھِ وۄنۍ سکوٗل؟ مےٚ باسان بہٕ گژھے کٲلۍ کٮ۪تھ پٮ۪ٹھ وۄنۍ سکوٗل۔ تی کَرٕ بہٕ۔ گَرِ چھُ کوٗتاہ گَرِ مَزٕ۔ تَتہِ کیٛاہ کَرو سکوٗل پٮ۪ٹھ؟ السلام علیکم۔ وعلیکم السلام، زاہد بھائی۔ ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ ژٕ کیٛاہ چھُکھ آز ییٚتہِ؟ مےٚ دوٚپ سکوٗل چھُ گژھُن تہٕ تَوَے ژیٖرۍ نا۔ ہے، آز ہے میلہِ بہٕ۔ مےٚ چھِ وردی نِنۍ بیٚیہِ، مےٚ نہ ٲس نہٕ وردی گَرِ تہٕ وردی ژےٚ اَتہِ۔ ہے، مےٚ چھِ پانہٕ اَکٕے، بہٕ کیٛاہ دِمَے ژےٚ؟ وۄنۍ کر ژٕ کٲم۔ وۄنۍ نہِ ژٕ پینٹ نتہٕ نہِ قمیٖض، دۄیو منٛز نہِ ژٕ اَکھ۔ کیٛاہ دِکھ ژٕ وۄنۍ، پینٹا کِنہٕ قمیٖض؟ وۄنۍ یہِ ژےٚ خۄش گژھی، اگر پینٹے نِکھ، بہٕ دِمے تیٚلہِ پینٹے، اگر قمیٖض نِکھ۔ کَتہِ تھَس چھی سُہ؟ بہٕ نِمَے اَپٲری تیٚلہِ پینٹ۔ مےٚ چھِ نیٚبرٕ کَنہِ چھی، مگر قمیٖض ہیٚکہِ مےٚ تٔتی، پینٹے ہا نی ژےٚ، نیر۔ وَلہٕ بہٕ نِمَے پینٹ تیٚلہِ۔ اچھا، تُل نیر۔ سَر نا ترٛایی نہٕ۔ ہے نا، تٔمِس ہا ؤنۍ زِ، دَپُس تٔمۍ ووٚنُے بہٕ یِمَے کٲلۍ کٮ۪تھ۔ وَلہٕ اَدٕ کینٛہہ نہ چھُنہٕ۔ نیر۔ کَرِ مےٚ سَر، سُہ کُس گوٚو؟ سورُے مےٚ تام، بہٕ گژھٕ نا، ژٕ چھَکھ چیٚتہِ میوٗٹھ۔ اوس بہٕ آز سکوٗل، غرضا ورضا تہِ اوس نہٕ کینٛہہ۔ وۄنۍ خٲر، چلو نیرو وۄنۍ سکوٗل۔ تَتہِ تہِ کُس آسہِ آمُت تہٕ دِمو نظرا یِتھَے کٔنۍ۔ ییٚتہِ نَے کانٛہہ شُر تہِ کِہیٖنۍ تہٕ نہ چھُ کانٛہہ اُستاد ییٚتہِ۔ بہٕ کیٛاہ کَرنہِ آوُس؟ شاید نہٕ ییٚتہِ کٕہٕنۍ۔ خبر آفسَس منٛز ما آسَن۔ خبر شُرۍ چھِنہٕ آز تہِ نٔنۍ کینٛہہ۔ گۄڈٕنِکی دۄہ چھِ یِمَن ترٛٹھ وَسان، یِم چھِ بیٚہوان گَرِ۔ تَوَے ؤژھ وۄنۍ ترٛٹھ سکوٗل یہِ۔ گۄڈٕنٮ۪تھٕے آیو مےٚ موٗڈ، بہٕ تَلہٕ ہا کۄکَر پوٚٹ، مگر کیٛاہ کَرٕ؟ پونٛسَے چھِنہٕ چَندَس، یَپٲرۍ چھُ ماہِ رمضان۔ شاید اوس مےٚ کیٛاہ تھامَتھ بِسکوٗٹ، کیٛاہ تھامَتھ شُرٮ۪و دِتمٕتۍ۔ السلام علیکم۔ السلام علیکم سر۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ تھوٚد وۄتھ، تھوٚد وۄتھ۔ ژٕ سٹوٗڈنٛٹ چھُکھ؟ ہے، بہٕ ہٮ۪کہٕ نہ حظ اَتہِ۔ بہٕ تَلہٕ وٕچھان، ژےٚ چھےٚ نا پَتہ یہِ اَتھ کیٛاہ لیکھِتھ؟ لوٗٹر۔ یہِ گوٚو لۄکُٹ مُدثر۔ باقٕے کَتہِ؟ ژٕ کیٛاہ کُنہِ سٕے زٔنِس یور؟ تِم نہ حظ آیہِ نہٕ، أمۍ حظ دوٚپ گوہر بایَن، دوٚپُن بہٕ یِمہٕ کٲلۍ کٮ۪تھ، تِم کٕم گٔے اُستاد۔ کٲلۍ کٮ۪تھ؟ کٲلۍ کٮ۪تھ۔ اچھا، گوٚو کٲلۍ کٮ۪تھ یی ژٕ۔ نہ، کٲلۍ کٮ۪تھ ہے چھِ یِوان، آز کۄس وار؟ جُمعہ۔ جُمعہ، بَٹوار، آتھوار۔ کٲلۍ کٮ۪تھ آتھوار، اَننَس چھُ کھکھرِ تَتہِ۔ پانَے گژھٕ حظ، سُہ نہ حظ مانہِ نہٕ میون۔ ژٕ گژھ پانَے تور۔ نہ، پَکھ بہٕ تہِ یِمَے سۭتۍ ژےٚ۔ ژےٚ یِمَے بہٕ سۭتۍ۔ ژٕ کر کٲم۔ کیٛاہ حظ؟ ژٕ اَن سودا، بہٕ بَناو پَتہٕ چایہِ کَپا۔ نیر۔ روزدٔری حظ چھِ، ژٕ نہ حظ چھُکھ نہٕ منٛدچھان تہِ۔ ہے نیر، نیر، بہٕ چھُس ماسٹر، نیر ییٚتہِ نَس۔ ژَل۔ سکوٗل کیٛازِ آوُکھ نہٕ ژٕ؟ کَپٲرۍ؟ کَپٲرۍ، یَپٲرۍ، یَپٲرۍ، یَپٲرۍ۔ سکوٗل کیٛازِ آوُکھ نہٕ ژٕ، ہا؟ بہٕ یِمہٕ نا۔ کر یِکھ؟ کٲلۍ کٮ۪تھ یِمہٕ بہٕ۔ کٲلۍ کٮ۪تھ وَسی ترٛٹھ تَتہِ۔ کٲلۍ کٮ۪تھ کوٚت یِکھ سکوٗل؟ مےٚ ترٛاو یَلہٕ، گژھُن کوٚت چھُ؟ ہاں؟ پگاہ یی، وٕنکٮ۪س یی نہٕ ژٕ سکوٗل مےٚ سۭتۍ۔ نہ، بہٕ یِمہٕ کٲلۍ کٮ۪تھ۔ نہ، کٲلۍ کٮ۪تھ کوٚت یِکھ؟ بہٕ دِمَے ہڑِ گرٛنٛڈ، بہٕ کَرٕ قتل ییٚتہِ نٕے۔ پگاہ یِمہٕ بہٕ۔ نہ، وٕنکسٕے، وٕنکسٕے اَن ژٕ بیگ، نیر۔ اَن بیگ تہٕ بیٚیہِ اَن یہِ۔ ژٕ وٕچھ کِتھۍ سٹوٗڈنٛٹ چھِ یِم۔ اما ہُہ سٹوٗڈنٛٹس سوز آوکھو؟ مےٚ تھوٚو سُہ کَتہِ تھوٚوُتھ؟ أنٛدرٕ تھوٚو مےٚ۔ أنٛدرٕ کَنہِ۔ مےٚ باسان ژٕ کر کٲم، مےٚ باسان تیٚلہِ بَناو ژٕ چایہِ دامٕے گۄڈٕ۔ چایہِ دام چھا؟ مےٚ بہٕ روٚٹُس تَمے مےٚ ۂٹِس تھپھ ترٛٲو۔ اَتٮ۪تھ چھی ژےٚ تہِ ٹٮ۪مبَر، وۄتھ تھوٚد۔ مےٚ حظ چھُ حق ییٚتہِ۔ وۄتھ تھوٚد۔ یِوان تہٕ بیٚہوان ییٚتھۍ کُرسی پٮ۪ٹھ۔ طریٖقٕے نہٕ أمِس سٹوٗڈنٛٹس کانٛہہ۔ وۄنۍ بیٚچھوُن اَتھ۔ کیٛاہ حال ہے؟ ؤلۍ ؤلۍ۔ تو کیٛاہ حال ہے؟ ہاں۔ بہٕ بَرناوَتھ ہَٹَس، بہٕ والناوَے مٕسلہٕ۔ یہِ کیٛاہ چھی، چھی کیٛاہ ژےٚ یہِ؟ یہِ چھِ بیگ۔ تَلہ یوکُن ژَل، یہِ ترٛاو ژٕ یَلَے، یہِ کُس بیگ چھُ؟ ژھٕن ہوکُن۔ ہے، اَتھ منٛز حظ آسہٕ مےٚ کِتاب۔ ہَتو، کِتاب وات نا یہِ، یہِ ژےٚ بَجہِ بۄہرِ منٛز۔ مےٚ چھُنہ بیگ یِہوٚے۔ ترٛٹھ، ؤلۍ ؤلۍ، یہِ کیٛاہ، یہِ کُہُنٛد کارڈا چھُ یہِ اوٚنمُت وۄنۍ سۭتۍ؟ یہِ چھُ مےٚ نانہِ ہُنٛد۔ نانہِ ہُنٛد؟ اَدٕ؟ مےٚ اوس پَنُن روومُت، مےٚ دوٚپ وۄنۍ نِمہٕ بہٕ یِہوٚے۔ ترٛٹھ، اَتھ کیٛاہ مےٚ ییٚتہِ کَرُن؟ ژھٕن ترٛٲیِتھ، بہٕ دِمَے ییٚمی سۭتۍ پھٲسۍ ییٚتی۔ یوکُن یہِ۔ کر کٲم۔ تُل بوٹ، بہٕ پَرناوو۔ پَکھ۔ بیگ چھُے نہٕ ژےٚ وۄنۍ یورٕ، یہِ نہ یہِ سۭتۍ نِکھ۔ اچھا، پٔکِو، پٔکِو حظ، پٔکِو حظ۔ تُل، بوزناو۔ The, the, the. دادا چھُکھ آلو کران، ہتو۔ The. یہِ چھُ the name of. The name of. آبسٕے پٮ۪ٹھ، تہٕ ؤسِو، رَٹان گژھِ آسٕنۍ۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ کیٛاہ حظ کوٚر نَے؟ لَدنٕے اَتَس چھُ گۄڈٕنٮ۪تھ۔ کیٛاہ حظ کوٚر نَے؟ بھاے۔ یہِ اوس سر، یہِ حظ اوس کیوٚم، تٔمۍ لوٚمُے۔ اوس یہِ کیوٚم۔ لَد سا اَٹَس، پَتہٕ گٔے وٲرۍ۔ وۄنۍ حظ گٔیَس معٲفی۔ پَتہٕ گٔے وٲرۍ۔ ہے، معٲفی حظ۔ ہے، یہِ چھُ اَصٕل سٹوٗڈنٛٹ۔ بوز سا، بوز سا، بوز سا۔ وَلہٕ، ژےٚ مۄکلووُتھ بوز۔ اَہَن حظ، مےٚ حظ بوز نہٕ۔ مےٚ حظ، مےٚ چھِ پَتہ۔ کَرٮ۪کھ تھپھ۔ تو، بوز سا یَپٲرۍ وٲرۍ ہَتو۔ لَٹہٕ اَکھ ہا۔ سر، مےٚ نہ حظ چھُنہٕ یادٕے۔ رَٹہِ۔ کیٛاہ چھُنہٕ یاد؟ یہِ وٲرۍ حظ۔ کیٛازِ چھُنہٕ یاد؟ مےٚ نہ حظ ٲس نہٕ پَیی۔ مےٚ حظ دوٚپ، مےٚ چھِ کٲلۍ کٮ۪تھ وٲرۍ۔ تو لَد ژٕ اَٹَس، لَد ژٕ اَٹَس، بہٕ ہاوَے۔ سر، سر، معٲفی حظ گٔے وۄنۍ، سر، معٲفی حظ گٔے۔ کَتھ گٔے معٲفی؟ ہَتو۔ سر، سر، بہٕ حظ پَرٕ، بہٕ حظ پَرٕ، بہٕ حظ پَرٕ۔ آ، ہے، گوٚو اَصٕل تیٚلہِ۔ تو، بہٕ چھَسے نوکر، ژےٚ رَٹہٕ یہِ کاپی۔ And noun is a name, yeah. ہَتو، یہِ Yeah, of the person, yeah. تیٚلہِ ہسا thing, yeah. وَن کیٛاہ یہِ ہَتو؟ یہِ چھِ لۄکٕٹ۔ سر، یہِ حظ چھُ ٹرٛیٖز، یہِ چھُ یِتھ پٲٹھۍ۔ Happy trees as men picked up their money، ساس گژھِ۔ سر۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ یا زٮ۪و ڈٔسۍ، ژےٚ تہِ ژھٕنے بہٕ ٹاس۔ سر، ژےٚ حظ ووٚنُتھ بوزان کیٛاہ؟ یہِ کیٛاہ چھُ؟ مےٚ تار تہٕ سمجھ۔ سر۔ قمیٖض پٮ۪ٹھ بنیان۔ یہِ چھُ بالی وُڈ ہیٖرو۔ کیٛاہ تھامَتھ سر، سر، اَتھ حظ اوس بٹُن، اَتھ حظ اوس بٹُن اَکھ ژھیوٚنمُت تَوَے۔ ہتو ؤسِو ترٛٹھ، اَتھ نہٕ اوس نہٕ بٹُن ژھیوٚنمُت، یہِ اوس یَتھ منٛز کَرُن بنٛد۔ آ، بہٕ شہرٕ یہِ سر، غلطی حظ گٔے۔ اَسہِ حظ گٔے بالی وُڈَس منٛز سِلیکشن، تَوَے حظ۔ بالی وُڈ، مےٚ چھِ پَتہ، یہِ بَنی۔ سر، ادھر آ کے کپڑے پھاڑ کے۔ بہٕ ترٛاوٕ ییٚمیُک ٹاس، ہتو۔ ژٕ وٕچھ، کوٚرمُت کیٛاہ چھُن۔ پٔکِو حظ، پٔکِو حظ۔ بہٕ پَرناوٕ، بہٕ پَرناوٕ تۄہہِ۔ أمِس یہِ ترٛاوٕ نہٕ بہٕ۔ أمِس ہا کَڑو تھوٚد تیٚلہِ۔ آز ہا ترٛاوٕ نہٕ تۄہہِ بہٕ کینٛہہ۔ سر، بوز ہا جلدی۔ بناو سپیس سٹیشنس۔ سر، اَصٕل۔ تہٕ وٕچھ سا، یَپٲرۍ چِلاے چلانا ہیوٗ۔ بس، بس۔ سر، یہِ حظ چھُ ژٕے ہاپُت۔ تہٕ وٕچھو، ترٛٹھ، بہٕ چھُسا ہاپُت، بہٕ ترٛاوٕ اَمیُک ٹاس۔ چلو، ژٕ بناو، ژٕ بناو، ہاپُت سٕنٛز شکل بناو۔ یہِ بنیو، اَصٕل بنیو نا؟ یہِ چھِ یِہوٚے۔ مےٚ حظ چھُ ڈسٹر اوٚنمُت سر۔ ڈسٹر، او، تیٚلہِ چھُ ژٕ اَصٕل لڑکہٕ، اَصٕل لڑکہٕ۔ تہٕ وٕچھو، ترٛٹھ، ییٚمہِ سۭتۍ چھِ گاڑِ چھلان۔ تہٕ بہٕ ترٛاوٕ ییٚمہِ کُے ٹاس، یہِ دیٖزِ پانَس۔ یہِ کیٛاہ، أسۍ بناوو چِلَے کلان، بیٚیہِ کیٛاہ بنایَتھ ژےٚ یِہوٚے موٗدمُت اِنسان۔ ؤسِو ترٛٹھ ؤلۍ ؤلۍ۔ سر، یہِ حظ چھِ چٲنۍ شکل پٮ۪ٹھ کَنۍ۔ کۄس؟ تہٕ ہو، بہٕ تُلے ییٚمہِ سۭتۍ۔ تہٕ تھوٚد، وۄتھ تھوٚد ییٚتہِ نَس۔ یہِ کیٛاہ گوٚو؟ جے۔ یہِ چھُ آے لیکھِتھ۔ تہٕ وٕچھو ترٛٹھ، پرنومُت کٔمۍ چھُ، کیٛاہ چھُ آے؟ اوٗرۍ مہ حظ وَس تھوڑا۔ یہِ کیٛاہ گوٚو؟ ایم، پِن۔ او، یہِ گوٚو ایم۔ ہتو۔ پِن، مےٚ حظ باسے یہِ چھِ پِن۔ یہِ گوٚو این۔ سر، بہٕ حظ پرناوَکھ پانے۔ یہِ کیٛاہ گوٚو؟ ڈیٹ۔ یہِ گوٚو ڈیٹ۔ یہِ حظ گوٚو کیٹ حظ، کیٹ۔ أزیُک یاد، آز کٔژِم چھُ؟ آز چھُ خبر کٔژِم چھُ، أزیُک ڈیٹ تھٲے ژٕ یاد۔ باقٕے گوٚو پگاہ۔ وٕنکٮ۪س لٔج مےٚ بۄچھِ، بہٕ یِمَے نٮ۪بر پھیٖرِتھ۔ روز آز کیٛاہ ڈیٹ؟ أمِس شرح۔ آز کیٛاہ ڈیٹ؟ مےٚ نہ حظ پَیی پانہٕ۔ یہِ ڈیٹ تھٲے ژٕ یاد، ژےٚ ہاوے بہٕ یہِ کیٛاہ لیکھِتھ، ڈیٹ یہِ کیٛاہ لیکھِتھ، ہاں؟ سر، یہِ حظ چھُ یہِ کیٛاہ لیکھِتھ، یہِ کیٛاہ؟ یہِ چھُ لیکھِتھ۔ اِن دِ کٔرۍزیو پگاہ تُہۍ یاد۔ اِن دِ۔ یہِ حظ چھُ زیادٕ بوٚڑ۔ سر، وَلہٕ حظ دِ حظ۔ یوٗتاہ حظ کَرو یاد، ییٚکیٛاہ یوٗتاہ۔ سر، وَلہٕ دِ۔ سر۔ یہِ نہ حظ کَرو نہٕ یاد۔ سر، وَلہٕ دِ۔ سر، وَلہٕ دِ۔ پگاہ تہِ نَے مےٚ۔ وَلہٕ دِ۔ کیٛاہ؟ ژےٚ ووٚن حظ اِن دِ، وَلہٕ دِ۔ اِن دِ حظ، وَلہٕ۔ اِن دِ بہٕ دِمہٕ، عٲش کٔرِتھ، عٲش کٔرِتھ دِمہٕ بہٕ۔ نہ، سر، مہٕ گۄڈٕنِکی دۄہ چھُنہٕ یاد کٲنٛسہِ۔ کٲنٛسہِ چھُنہٕ یاد، کٲنٛسہِ چھُنہٕ یاد۔ ؤتھِو تھوٚد، ؤتھِو تھوٚد، ؤتھِو تھوٚد۔ پٔکِو ہتو۔ پٔکِو۔ آز گوٚو یُتُے۔ آز چھا جُمعہ۔